بشر، انسان چھُ، یہِ چھُ مرکب من الخطا والنسیان۔ انسان چھُ دۄن چیٖزن بنیومُت، خطہُک تہٕ نسیانُک۔ مشرب تہِ گژھِ أمِس، خطا تہِ۔ تمہِ ساتہٕ گٔژھۍ نہٕ أسۍ ونٕنۍ، نہ حظ، ژےٚ چھُے کیٛاہ، ژٕ کیٛاہ چھُکھ نہٕ ژٕ اصلہِ خاندانُک؟ کیٛازِ مےٚ ییٚلہِ نہٕ گۄڈٕ تھٲوٕے یہِ ذات، پتہٕ ما مٲنی مےٚ، پتہٕ گوٚژھُس نہٕ بہٕ یہِ کتھ ونٕنۍ، بٔچی گٔے کمزوری۔ بہٕ گوٚژھُس نہٕ یہِ دپُن، ژےٚ چھُے نہٕ کیٛاہ، تُہۍ چھِو زکہِ ییٚمہِ خاندانٕکۍ، أہمہِ خاندانٕکۍ۔ کیٛازِ رسول اللہ فرمو، خصلتان فی امتی من الجاہلیہ۔ میٲنِس اُمتس چھِ زٕ خصلت، تِم چھِ جاہلیت چہِ لُکن ہٕنٛز خصلت۔ الطعن فی الانساب، یِم آسن طعنہٕ دِوان، یِم آسن پامہٕ دِوان کتھ پٮ۪ٹھ؟ ذاتس پٮ۪ٹھ۔ تُہۍ چھِو ؤسمہِ ذاتہِ ہُنٛد تہٕ تُہۍ چھِو ہُمہِ ذاتہِ ہُنٛد۔ والنیاحۃ فی الاموات، ییٚلہِ یِمن مرن آسہِ، یِم چھِ آسان پتہٕ نواخٲنی کران، تِم یِتھ پٲٹھۍ سانہِ زنہِ چھِ تِم پتہٕ کرٛٮ۪کہٕ آسان دِوان تہٕ باقٕے چیٖز آسان کران۔ فرموکھ، یِم گٔژھۍ نہٕ مُسلمان کرُن۔ بہرحال، اسلامس منٛز چھُنہٕ کتھ وۄنۍ ذات پاتس کانٛہہ ویٹیج۔ امہِ پتہٕ چھُ اللہ تعالیٰ فرمان، الذی خلقکم من نفس واحدہ وخلق منہا زوجہا۔ یُس مےٚ یہِ تُہُنٛد مول بنوو، أمۍ سٕنٛدی لڑکانہِ پشہِ منٛز کۄس کٔر مےٚ؟ أمۍ سٕنٛز خاندارِنۍ، سٲنۍ موج حضرت حوا علیہ السلام۔ امہِ سۭتۍ کیٛاہ چھُ علماء سمجھاوان اَسہِ؟ یِتھ پٲٹھۍ مردس چھَنا عزتٕچ بۄچھِ، یِتھے پٲٹھۍ چھِ کٔمِس؟ زنہِ تہِ کمِچ بۄچھِ؟ عزتٕچ بۄچھِ۔ یہِ مرد چھُنہ پانس خٲطرٕ یژھان، یی چھُ أمِس برابر کٔمۍ سٕنٛدِ خٲطرٕ تہِ یژھان۔ کیٛازِ؟ آدمہٕ سٕنٛدی وجوٗد منٛز کۄس کٔرٕکھ؟ حوا علیہ السلام۔ ییٚلہِ آدم یژھِ، مرد یژھِ پانس خٲطرٕ عزت، میانہِ خٲطرٕ گوٚژھ آسُن عزت، میانہِ خٲطرٕ گوٚژھ آسُن ٹیکرم، مےٚ گوٚژھ اصل پٲٹھۍ ناو ہیٚنۍ، یِتھے پٲٹھۍ گوٚژھ یہِ کٔمِس خٲطرٕ تہِ پریفر کرُن؟ زنہِ خٲطرٕ۔